پُلیس سٹیشن وَنُن اگر کۄلگوم چھُ روڈو کِنٮ۪تھ ڈیولَپَس منٛز ساروی کھۄتہٕ برونٛٹھ تَمام ضِلعو منٛز واریاہ صاف شفاف روڈ چھِ مگر راتھ کیُتھ چھُ یِوان یہِ چھَنہٕ پَے ٹیلی کوٚمنِکیشَن چھا یِوان بیٛاکھ چھا یِوان بیٛاکھ چھا یِوان یا اَتھ منٛز پی ایچ اے تہِ چھِ یِوان اِرِگیشَن چھُ یِوان مٔنٛزۍ چھِ مٔنٛزۍ روڈ نِوان ژٔٹِتھ تہٕ اَسہِ چھَنہٕ پَے لَگان یِم روڈ کِتھ کٔنۍ چھِ راتو رات گژھان کھنڈراتَن منٛز تبدیٖل دۄہ چھُ بَنان باقٕے چھِ یِمَن کیٛازِ چھُنہٕ پٔرسان وۄتھان یا آر این بی یِمَن سۭتۍ نِی بَگت چھا پونٛسہٕ چھا کھٮ۪وان یِمَن نِش کیٛاہ چھا اَسہِ چھُنہٕ یہِ پانَس تہِ فِکرِ تَران کہِ أسۍ چھِ وٕچھان کالہٕ چھِ آسان روڈ بَنیومُت تُہۍ وٕچھتو زَدَربوٗر روڈ تُہۍ وٕچھتو پُنپوٗر اَکھ یَپٲرۍ روڈ تُہۍ وٕچھو اگر سُہ راتھ ٹھیٖک اوس راتو راتھ کِتھ کٔنۍ تَتہِ تَتہِ نالہِ کِتھ کٔنۍ چھِ یِم گژھان ڈوزَر ہٮ۪تھ یہِ چھُنہٕ فِکرِ تَران کیٛازِ چھُ گژھان اَتھ پٮ۪ٹھ اگر تحقیٖق بیٚہہِ ہا أسۍ چھِ گورنَرَس اپیٖل کَران کہِ اَتھ پٮ۪ٹھ تُلۍتو قدم۔